یہِ ہسا ٹیلنٹ آو آمُت کِنہٕ گُرۍ آواز کَرِ؟ یَتھ ہسا چھُ بیٛاکھ کانٹٮ۪سٹ بَناوُن۔ گُلہٕ لَٹھٕ گژھِ حٲضِر، گُلہٕ لَٹھٕ گژھِ حٲضِر۔ السلام علیکم جاے صٲب۔ وعلیکم السلام گوٚبُر میون۔ ژٕ چھُکھ ٹھیٖک؟ بس دُعا۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ لنٛگان لنٛگان پَکان؟ مےٚ ٲسۍ تھوڑا زنٛگن وار ہیوٗ۔ وار؟ آ۔ یہِ کیٛاہ وارا ہیوٗ چھُے ژےٚ؟ یہِ حظ چھِ ویٖل وار زَنس تٔری نہٕ سَمجھ۔ ویٖل وار؟ آ۔ اچھا، وۄنۍ کیٛاہ ٹیلنٹ چھُے ژےٚ؟ مےٚ حظ چھِ زٕ ٹیلنٹ۔ زٕ ٹیلنٹ؟ اَکھ حظ بہٕ منتر پَران، بیٚیہِ حظ بہٕ گٮ۪وان۔ گٮ۪وان؟ آ۔ گٮ۪وان کیٛاہ چھُ؟ ہا کھےٚ کھے۔ ناے، ناے۔ ہا کھےٚ کھے۔ ناے، ناے۔ کیٛازِ؟ ہے، میٛادَے چھِی نہٕ رَٹان۔ میٛادَے چھِی نہٕ رَٹان۔ سَنہٕ شیٖتُک چھُکھ وَنان، کاپی چھُکھ کَران۔ مےٚ حظ چھُ بیٛاکھ ٹیلنٹ۔ کیٛاہ ٹیلنٹ؟ بہٕ چھُس منتر پَران۔ منتر پَران؟ آ۔ چلو پَر۔ پَرَس تیٚلہِ۔ ہے، پَر۔ کیٛاہ تُلُتھ کَرَس ژور دۄہ؟ یہِ کٔمِس چھُ ٹیلنٹ ہوومُت ہو؟ مےٚ وَن تہٕ، یہِ ٹیلنٹ کٔمۍ چھُ ہوومُت ژےٚ؟ یَتھ حظ لوٚگ مےٚ ؤری ہیٚچھنَس۔ ہتا، یِتھِس ٹیلنٹَس آو نار دیُن، بیٚیہِ زوٚنگ دیُن۔ ژٕ وَن تہٕ مےٚ، تُہی کھٔتوا سٹیجَس؟ تُہی پٔکوا برٛونٛہہ؟ ہے، یہِ حظ چھِ کلا، آرٹ اینڈ کلا۔ یِتھِس کلس ہا دِژ زوٚنگ، نیرے دفعہ، نیرے دفعہ۔ کلا، کلا چھی۔ ہے، تۄہہِ کلا کیٛاہ روٗد مےٚ؟ السلام علیکم، خٲر مقدم چھُ تۄہہِ یَتھ سٲنِس شووَس منٛز، یَتھ زَن ناو چھُ بم بم بولے مستی میں ڈولے۔ یِم یور لٔڑکہٕ یِن آزٕ، تِمَن چھُ پَنُن پَنُن ٹیلنٹ ہاوُن۔ تہٕ بہٕ کَرٕ گۄڈٕنیُک ناو رجب کۄکُر، سُہ یی یور پَنُن ٹیلنٹ ہاوِ۔ رجب کۄکُر۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو؟ ژٕے گوٚوُکھ رجب کۄکُر؟ بٕے گوٚوُس رجب کۄکُر۔ اچھا، ژٕ وَن تہٕ مےٚ، یہِ رجب کۄکُر کیٛاہ ژاوُے ژےٚ ناو؟ بیٚہہ گۄڈٕ پَتھر، بیٚہہ گۄڈٕ پَتھر۔ ہے، کیٛاہ وَنَے بہٕ ژےٚ؟ أسۍ حظ ٲسۍ برٛونٛہہ مٲلۍ پٔتھٕر زٕ حظ۔ اچھا۔ أسۍ ٲسۍ برٛونٛہہ گژھان کۄکَر ژوٗرِ۔ صحیح، صحیح۔ ژھٕنُس حظ بہٕ بَلاے، بہٕ ہاوَے بہٕ ژےٚ پَنُن ٹیلنٹ۔ ہاو تیٚلہِ۔ گۄڈٕ کیٛاہ حظ ٹیلنٹ ہاوَے بہٕ ژےٚ؟ یہِ ژےٚ ٲسی، یہِ ژےٚ مان ژٕ زیادٕ، مان ژٕ ٹیلنٹ یُس لُکَن کھسہِ پَسنٛد۔ اَدٕ حظ، ٹھیٖک حظ چھُ، بوز حظ تیٚلہِ۔ ژھۄپہٕ روز تا، ژھۄپہٕ روز تا۔ اَصٕل چھُنہٕ حظ؟ یہِ اوسا ٹیلنٹ؟ اَدٕ کیٛاہ؟ ہے، مےٚ ہارٹ فیل گٔے۔ مےٚ آے۔ یہِ کُس ٹیلنٹ چھُ؟ ریئر ٹیلنٹ حظ۔ بدل کانٛہہ ٹیلنٹ چھُیا؟ اَہَن حظ، اَدٕ کیٛاہ؟ ژےٚ پرٛاہ کرناوَکھ ییٚتہِ۔ تہٕ بیٛاکھ ٹیلنٹ ہاو۔ اے، ژھۄپہٕ کر تہٕ۔ بہٕ کَپٲرۍ حظ کَرٕ ژھۄپہٕ؟ ژٕ کَتھ ٹیلنٹ ہاوان کِنہٕ بدل ٹیلنٹ چھُکھ ہاوان؟ ژےٚ حظ آیے مِرگی ہِش کیٛاہ تام۔ ژٕ ہا چھُکھ تَمہِ آیہِ ٹیلنٹ ہاوان، یی نہٕ مِرگی۔ مۄکلیٛاوا چون ٹیلنٹ؟ بیٛاکھ اَکھ حظ چھی۔ وٕچھا، بیٛاکھ اَکھ تہِ ہاوان۔ آ۔ وَن وۄنۍ۔ تہٕ مہربٲنی کٔرِتھ نیر دفعہ ییٚتَس۔ ژٕ چھُکھ آسان بتکن منٛز تہٕ یِمن پوٗتٮ۪ن منٛز آسان۔ ژےٚ ہارٹ فیل کرناوَکھ اِنسان۔ نیر دفعہ، نیر دفعہ، نیر دفعہ۔ اوہ، اوہ، اوہ۔ یہِ اوسا ٹیلنٹ آنہِ آمُت کِنہٕ گُرۍ آواز کَرنہِ؟ بہتر چھُ بیٛاکھ کانٹٮ۪سٹ بُلاوُن۔ گُلہٕ لَٹھٕ گژھِ حٲضِر، گُلہٕ لَٹھٕ گژھِ حٲضِر۔ السلام علیکم جاے صٲب۔ وعلیکم السلام گوٚبُر میون۔ تُہۍ چھِو حظ ٹھیٖک؟ بس دُعا۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ لنٛگان لنٛگان پَکان؟ مےٚ ٲسۍ تھوڑا زنٛگن وار ہیوٗ۔ وار؟ آ۔ یہِ کیٛاہ وارا ہیوٗ چھُے ژےٚ؟ مےٚ حظ چھِ ویٖل وار، ژےٚ نہ حظ تٔری نہٕ سَمجھ۔ ویٖل وار؟ آ۔ اچھا، وۄنۍ کیٛاہ ٹیلنٹ چھُے ژےٚ؟ مےٚ حظ چھِ زٕ ٹیلنٹ۔ زٕ ٹیلنٹ؟ اَکھ حظ بہٕ منتر پَران، بیٚیہِ حظ بہٕ گٮ۪وان۔ گٮ۪وان؟ آ۔ گٮ۪وان کیٛاہ چھُ؟ ہا کھےٚ کھے۔ ناے، ناے۔ ہا کھےٚ کھے۔ ناے، ناے۔ کیٛازِ؟ ہے، مےٚ نہ چھی نہٕ میٛادَے رَٹان۔ میٛادَے چھی نہٕ رَٹان۔ سَنہٕ شیٖتُک چھُکھ وَنان، کاپی چھُکھ کَران۔ مےٚ حظ چھُ بیٛاکھ ٹیلنٹ۔ کیٛاہ ٹیلنٹ؟ بہٕ چھُس منتر پَران۔ منتر پَران؟ آ۔ چلو پَر۔ پَرَس تیٚلہِ۔ اے، پَر۔ اَٹا بَٹا پیٚیہِ وۄنۍ ترٛٹہٕ ہو، بیٚیہِ آیہِ وۄنۍ لَٹہٕ ہو۔ ژےٚ تُلُتھ کَلَس دود ہو، یہِ کٔمِس چھُ ٹیلنٹ ہوومُت ہو؟ مےٚ وَن تہٕ، یہِ ٹیلنٹ کٔمۍ چھُ ہوومُت ژےٚ؟ یَتھ حظ لوٚگ مےٚ ؤری ہیٚچھنَس۔ ہتا، یِتھِس ٹیلنٹَس ہا گوٚژھ نار دیُن، بیٚیہِ زوٚل دیُن۔ ژٕ وَن تہٕ مےٚ، تُہی کھٔتوا سٹیجَس؟ تُہی پٔکوا برٛونٛہہ؟ ہے، یہِ حظ چھِ کلا، آرٹ اینڈ کلا۔ یِتھِس کلس ہا دِژ زوٚنگ، نیرے دفعہ، نیرے دفعہ۔ کلہٕ کلا چھی۔ ہے، ژےٚ کلا گِرنووُتھ مےٚ۔ اوہ، اوہ، اوہ۔ وۄنۍ بُلاو أسۍ ترٛیٚیِم کانٹٮ۪سٹ، ییٚمِس زَن تہٕ مشہوٗر ناو چھِ ریٖشی اکیلا۔ ریٖشی اکیلا گژھِ ییٚتہِ حٲضِر۔ السلام علیکم۔ وعلیکم السلام۔ ژےٚ کیٛازِ لوٚگُے یوٗت ٹایم یِنَس؟ بہٕ بیٚہمہٕ حظ پَتھر۔ سُہ حظ گوٚو بیٖٹھ مُچَکھ تہٕ وۄنۍ کَتھ چھَکھ جج صٲبَس پرٛژھان؟ اچھا، کیٛاہ چھُو تُہۍ وَنان؟ تۄہہِ کیٛازِ لوٚگوٕ ٹایم؟ ٹایم کیٛازِ لوٚگوٕ تۄہہِ یِنَس؟ تہٕ یَتھ حظ ٲس نہٕ تھپھٕے یِوان، اَتھ چھُو تھوٚومُت یہِ کیٛاہ تام فیٖتہٕ گٔنٛڈِتھ بوٗٹُک، یہِ چھا دروازٕ؟ یہِ چھُ دروازَس تہِ ٹیلنٹ ییٚتہِ۔ اچھا۔ ییٚتہِ چھُ کُرسِیَن تامَتھ ٹیلنٹ۔ اچھا۔ وَن تہٕ ٹیلنٹ کیٛاہ چھُے ژےٚ؟ مےٚ چھِ واریاہ قٕسمٕکۍ ٹیلنٹ۔ تۄہہِ کُس ٹیلنٹ چھُو وُچھُن ییٚتہِ؟ ییٚتہِ کُس ٹیلنٹ چھُ وُچھُن؟ یُس تۄہہِ خاص قٕسم مان ژٕ آسہِ ٹیلنٹَس منٛز بٔرِتھ۔ اچھا، مطلب گٮ۪ونُک ٹیلنٹ؟ آ، گٮ۪ونُک، سِنٛگِنٛگ وِنٛگِنٛگ کیٛاہ؟ او حضوٗر، وۄستا کامہِ یی زِ پگاہ ضروٗر۔ بہٕ کیٛاہ ژےٚ دیسَل کامہِ ہُنٛد وۄستٕے چھُسا باسان؟ ہے، مےٚ اوس باسان ژٕ سُے، اَسہِ چھِنہ بہٕ وَلہٕ حظ ییٚمہِ چی درِ چھِ مےٚ تَتہِ تیُتھُے وۄستہٕ ژےٚ ہیوٗ، برابر ژےٚ ہیوٗ۔ تَوَے وَنے مےٚ۔ اچھا، وۄنۍ بیٛاکھ ٹیلنٹ کیٛاہ چھُے؟ مےٚ حظ چھِ جِگرَس کھنٛجہِ گژھان، ییٚلہِ بہٕ سُہ بٲتھ چھِ وَنان۔ وَلہٕ۔ مےٚ حظ وَدُن ہٮ۪تھ۔ نہ حظ، مےٚ تہِ کَرَکھ وۄنۍ کھنٛجے تہٕ بہٕ گژھٕ اَنٛد ہٮ۪تھٕے۔ کیٛاہ چھِ وَنان تَتھ؟ ہے، لانٛگ روٗٹَس چھُکھ گٲڑۍ چلاوان، چٲنۍ ڈرٛیوری چھَم تَمبلاوان، چٲنۍ ڈرٛیوری چھَم تَمبلاوان۔ ہے، مِنٹہٕ پَتہٕ مِنٹہٕ چھُکھ فٔسٹ گِیَر لاگان، چٲنۍ ڈرٛیوری چھَم تَمبلاوان، چٲنۍ ڈرٛیوری چھَم تَمبلاوان۔ اوہ، اوہ، گوٚبُر میون، سکوٗن آو یہِ بٲتھ بوٗزِتھ۔ مےٚ دوٚپ، مےٚ ٲس تَلہٕ کَنۍ لٲجمٕژ چَپٕنۍ، مےٚ دوٚپ، بہٕ ژَلَے وۄنۍ یہِ سٹیج ترٛٲوِتھ۔ مگر ژٕ گٔیَکھ سِلیکٹ ییٚتہِ۔ بہٕ گٔیسا سِلیکٹ؟ آ۔ وۄنۍ کَر چھُ اَسہِ نوٚو پروگرام یَتھ کَرُن؟ أسۍ کَرو سیکنڈ پارٹ۔ ٹھیٖک۔ یَتھ جلدی۔ بہٕ گٔیسَس پٔزۍ پٲٹھۍ سِلیکٹ؟ Select, select. اچھا، بہٕ نیرٕ حظ تیٚلہِ؟ آ، تۄہہِ واتیو فون۔ اچھا۔ سُہ کٔرۍزیو رِسیٖو۔ ٹھیٖک۔ تہٕ پَتہٕ ییٖزیو بیٚکِس۔ مگر اَکھ کَتھ حظ وَنَے، ژٕ حظ باسیٛاکھ مےٚ پٔزۍ پٲٹھۍ وۄستَے۔ یہِ ہسا گوٚو یی، اَڑٮ۪ن باسیوس بہٕ کھَر، تِم آیہِ گُرۍ آواز کَرنہِ۔ بھاے، بیٚکِس باسیوس بہٕ، سُہ چھُ منتر پَران، زَن اوسُس مے خانٛدر کَرُن۔ چلو وۄنۍ، بہٕ بُلاو ژوٗرِم کانٹیسٹ، ییٚمِس زَن ناو چھُ رجوب کرٛہُن۔ چلو ہاو، کیٛاہ چھُے ٹیلنٹ؟ ہتس کۄکُر بتس مزٕ، کمپنی کا گھاٹا، لوگوں کا فائدہ۔ جو نہ کھائے وہ پچھتائے، جو کھائے وہ بار بار آئے۔ ولا بایا، یُس یی نہٕ دورِ، سُہ برن بہٕ شامن بورِ۔ لاسٹ پیٖس چھُ بچیومُت۔ یہِ نا ہُہ مےٚ تہِ بران۔ حظ۔ تَتھ ژٕ اوسکھا ٹیلنٹ ہاونہِ آمُت کِنہٕ کۄکر کٕننہِ؟ ژٕ وَن مےٚ، تُہۍ ما چھِو کۄکر کٲم کران؟ اہن حظ۔ آ، تَوَے چھُکھ ژٕ آمُت یہِ ٹیلنٹ ہٮ۪تھ۔ وَلہٕ کینٛہہ چھُنہٕ۔ ییٚمہِ ساتہٕ بہٕ تور یِمہٕ نا کۄکر نِنہِ، تَمہِ ساتہٕ گژھکھ ژٕ سِلیکٹ۔ نیر ژٕ زوٗن وۄنۍ۔ بُلاو أسۍ ترٛیٚیِم کانٹیسٹ، ییٚمِس زَن ناو چھُ ریشی اکیلا، سُہ گژھِ ییٚتہِ حٲضِر۔ ریشی اکیلا، سُہ گژھِ ییٚتہِ حٲضِر۔ السلام علیکم۔ وعلیکم السلام۔ بہٕ بیٚہمہٕ حظ پتھر؟ ژٕ حظ چھَکھ وۄنۍ بیٖٹھمٕژ تہٕ وۄنۍ کَتھ چھَکھ جج صٲبَس وَنان؟ اچھا، اچھا، ٹھیٖک۔ بہٕ چھَسہٕ پتھر بِہِتھ؟ نہ، نہ، ژٕ چھَکھ کَلَس پٮ۪ٹھ بِہِتھ۔ یہِ کران کیٛاہ؟ السلام علیکم جج صٲب۔ وعلیکم السلام، وعلیکم السلام۔ چھِو حظ ٹھیٖک؟ کیٛاہ لنٛگان لنٛگان پکان؟ ہے، مےٚ حظ چھِ تھوڑا زنٛگن ویٖل وار۔ ویٖل وار؟ اچھا۔ وۄنۍ کیٛاہ ٹیلنٹ چھُے ژےٚ؟ بہٕ حظ چھُس منتر پران کٲشِر پٲٹھۍ۔ کٲشِر پٲٹھۍ منتر پران؟ آ۔ تَلہٕ با پر، بہٕ تہِ بوزٕ ہا۔ پَر حظ بہٕ تیٚلہِ؟ ژٕ کَتھ وٕچھے نہٕ وٕنہِ؟ پَر۔ آٹا ہو، باٹا ہو، بیٚیہِ وا ترٛاٹا ہو، بیٚیہِ آے وا لاٹھا ہو۔ کَتھ وۄنۍ ژھۄپہٕ ہو، مےٚ کوٚرُن کَلَس دود ہو، گوٚبُر میون۔ یہِ ٹیلنٹ لَگی ژےٚ گَرے، یہِ آٹا تہٕ باٹا لَگی ژےٚ گَرے، یہِ منتر تہِ لَگی گَرِ۔ بوز، مٲلِس حظ یہِ منتر، تٔمِس حظ چھِ شامَس ہوش یِوان۔ ژھۄپہٕ روز، ژھۄپہٕ روز مہربٲنی کٔرِتھ۔ کیٛاہ؟ مرگی آیا، مرگی آیا۔ یہِ شاٹ گوٚو نا۔ السلام علیکم گایز، اَسہِ چھِ اُمید تۄہہِ آسیو ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنَس سۭتۍ سۭتۍ سٲنۍ channel subscribe, like, comment, share. بیٚیہِ اَکھ چیٖز، تۄہہِ چھُو سون ویٖڈیو گژھان شِیر کَرُن مٔشِتھ۔ یہِ سون ویٖڈیو کٔرِو شِیر زیادٕ سے زیادٕ، کیٛازِ أسۍ تہِ گٔژھۍ برٛونٛہہ کُن زیادٕ ہاے لایٹ گژھٕنۍ۔ تہٕ باقی چھِ توٚتام، لَو you all.